ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویڈیو کلپ شو۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ یُس مسلہٕ JVC ہاسپِٹلَس منٛز سپدیو، اَتھ مُتعلِق آیہِ اَکھ وایرل ویڈیو کلپ یُس بہٕ تۄہہِ برٛونٛہہ کَنہِ شو تہِ کَرٕ۔ اَمہِ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ چھِ لڑکہٕ چھِ، لڑکہٕ چھِ۔ کٔڑہَم کَن، دوٚپُکھ لڑکہٕ چھِ۔ پانہٕ چھُو نہٕ تۄہہِ وٕچھمُت کینٛہہ؟ نہ، نہ، بہٕ ٲسٕس نہٕ ICUہَس منٛز۔ نہ۔ لڑکس لڑکہٕ۔ اہن حظ، تَمے وِزِ آیہِ مےٚ مُبارکس تمام ہمساے بایہِ۔ مےٚ کوٚر اطلاع، مےٚ زاو لڑکہٕ لڑکس۔ آ، بہٕ ٲسٕس خۄش دِل، مےٚ بٲگرٲو 2,000 رۄپیَن مِٹھٲے، بہٕ ٲسٕس بٮ۪مار۔ لڑکی تہِ چھِ لڑکی آسان، البتہ وۄنۍ چھِ یہِ زاو کینٛہہ، یہِ چھُ سرٛانٛد گوٚر آو، اندر ژاو باتھ روٗم، تتہِ چھُ ونان سُہ مےٚ، سۄ چھے لڑکی۔ اَسہِ حظ تٔج کھۄر تل میٚژ نیٖرِتھ۔ أسۍ حظ گٔے ہاے وَلا، یہِ کیٛاہ چھُ وَنان؟ تۄہہِ وٕچھِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، یُس یہِ شُر چھُ اوسمُت زامُت، أمۍ سٕنٛز مٲج چھِ وَنان کہِ مےٚ اوس نہٕ پانہٕ وٕچھمُت کینٛہہ، مگر مےٚ ووٚنُکھ سارویو، ژےٚ زاے لڑکہٕ، ژےٚ زاے لڑکہٕ۔ یِمو چھُکھ اوسمُت رِشتہٕ دارن، یعنی رِلیٹِوَن تہِ چھُکھ اوسمُت یِمو ووٚنمُت، اَسہِ زاو لڑکہٕ، مِٹھٲے وغیرہ بٲگرٲومٕژ۔ پَتہٕ ییٚلہِ دوستو یِمَن چھِکھ لاسٹَس کورِ ہٕنٛز باڈی دِژمٕژ، تہٕ یِمَن چھُ یہِ شاک لوٚگمُت۔ اَسہِ ہا ووٚنُکھ گۄڈٕنٮ۪تھ تۄہہِ ہا چھُو لڑکہٕ تہٕ کوٗر کَپٲرۍ آیہِ؟ چوٗنٛکہِ تۄہہِ آسیو پَتہ، فی الحال چھِ پُلیٖس طرفہٕ اَتھ پٮ۪ٹھ اِنویسٹِگیشن چلان، وٕنہِ چھِنہٕ اَتھ مُتعلِق پوٗرٕ کانٛہہ اِنفارمیشن پَے۔ وۄنۍ چھِ پُلیٖسَس تہِ یِہوٚے گُزٲرِش کہِ اَتھ پٮ۪ٹھ گژھِ اَصٕل پٲٹھۍ اِنویسٹِگیشن گژھٕنۍ، چوٗنٛکہِ تۄہہِ آسیو پَتہ، کشمیٖر پُلیٖس چھِ پرٛٮ۪تھ کُنہِ جایہِ پننہِ کارکردگی اَصٕل پٲٹھۍ ہاوان، یعنی کانٛہہ تہِ کرٛایم گژھِ، تَتھ کَران جلدی حل۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔